اسلام چھُ ہیٚچھناوان مصلحت۔ مصلحت، سۄ کٲم یۄس نہٕ، مصلحت کیٛاہ گٔے؟ سۄ کٲم یۄس نہٕ اسلامن آسہِ کٔرمٕژ منع، یۄس نہٕ اسلامن آسہِ کوٚرمُت حرام، مگر سوسایٹی کرِ قبوٗل، تتھ چھِ ونان مصلحت۔ سُہ ہیٚچھناوان حضرت محمد رسول اللہ۔ صلح حدیبیس منٛز کۄس مصلحت کٔر برپا سٲنۍ رسول خداے صلی اللہ علیہ وسلم؟ اس لیے گژھِ نہٕ یِمن ناخواندن ہُنٛد بوزُن، یِمن جٲہلن ہُنٛد بوزُن، کورِ مٲلۍ سُنٛد گرِ چھُ حرام کھیوٚن۔ یِم گٔے شیاطیٖن۔ أتی چھُ وٕچھان یہِ یہوٗدین ہٕنٛز کۄس جماعت چھِ سۄ، یِمن کورٮ۪ن ہُنٛد گرِ چھُ حرام کھیوٚن۔ کۄس جماعت؟ یہوٗدین ہٕنٛز جماعتھا اکھ، یِم چھِ وَنان کورِ مٲلۍ سُنٛد گرِ چھُ حرام کھیوٚن، کورِ مول چھُ یِمن کھران۔ کوٗر گٔے ٲسۍتھٕے۔ یِتھَے کٔنٮ۪تھ ییٚمہِ ساتہٕ نِکاحن منٛز کینٛہہ کھالان چھُ، یہِ چھُ ناخواندٕ وَنان یِمن، "تُل سا تھوٚد، اَسہِ چھُنہٕ اَتھ سۭتۍ کوٚرمُت۔" یہِ چھُ تیوٗت بے ہُدٕ کلام، بے لگام کلام، فضوٗل کلام۔ یہِ آو کورِ مول اوٚن نِباو، اَدٕ کیٛاہ، اللہ تعالیٰ ہن یوٚژھ أمِس، أمۍ کٔر مہمان نوٲزی۔ اَدٕ یہِ آسہِ تہِ آسہِ أمۍ کھول۔ اَسہِ اوس نہٕ أمِس ووٚن، دانٲیی گٔے یی۔ اَسہِ اوس أمِس ووٚنمُت، أسۍ چٮ۪مو قہوٕ ہنا، أسۍ چٮ۪مو کپہٕ چایہِ ہنا، وۄنۍ کھٲج أمۍ مازٕ ہن۔ ہُہ کیٛاہ چھُ جٲہِلِ مطلق، پٮ۪ٹھٕ چھُس آسان خۄش قسمتی سان ٹاے گٔنٛڈِتھ۔ یہِ چھُ آسان کالِفایڈ، مگر ایجوکیٹڈ چھُنہٕ آسان کینٛہہ۔ یہِ چھُ آسان کالِفایڈ، مگر ایجوکیٹڈ چھُنہٕ آسان کینٛہہ۔ أمِس چھُنہٕ آسان ایجوکیٹ دٮ۪ماغ گوٚمُت کٲنٛسہِ عٲلمَس نِش، کٲنٛسہِ بُزرگَس نِش، کٲنٛسہِ گۄنماتَس نِش، کٲنٛسہِ نیکوکارَس نِش۔ غرض کہِ کورِ مالٮ۪ن، کورٮ۪ن ہٕنٛدٮ۪ن جایَن چھُ احترام کرُن، کورِ مٲلِس چھُ عزت دیُن، کورِ مول اگر غلطی کرِ، أمِس چھُ احترام کرُن۔ اگر أمِس ووٚن، اَسہِ حض اوسُے نہٕ یہِ ووٚنمُت، چلو ژےٚ کوٚرُتھ وۄنۍ، أمۍ سُنٛد دِل چھُ رَچھُن۔ ہنگامہٕ آرٲیی چھُ کران نِکاحٕچ مجلِس منٛز، دَپان چھُس، "تُل سا تھوٚد، اَسہِ چھُنہٕ اَتھ سۭتۍ کوٚرمُت، یہِ تُل سا ماز تھوٚد، یہِ تُل سا سیُن تھوٚد، اَسہِ چھُنہٕ کوٚرمُت اَتھ سۭتۍ۔" یِم چھِ شیطٲنی، یَتھ رٕژِ مجلِس منٛز کران شیطٲنی کلام۔ نِکاحٕچ مجلِس چھِ ساروی مجلِسن ہٕنٛز سردار۔ نِکاحٕچ مجلِس چھےٚ سارنٕے مجلِسن ہٕنٛز سردار۔ اَتہِ چھُ صرف قال اللہ، قال رسول اللہ۔ اَتہِ چھُنہٕ لڑایہِ جھگڑٕ، دِل رَچھنہِ اکھ أکۍ سٕنٛدۍ۔ گوٚبرٕ مول یی اور، مہراز یی اور، کورِ مٲلۍ سُنٛد دِل رَچھُن۔ یِم أمِس انتظامیہ آسن بٔچی ہٕنٛدۍ دِل رَچھٕنۍ۔ غرض کہِ حرام چھُنہٕ کورِ مالٮ۪ن ہُنٛد کھیوٚن کینٛہہ۔ یہِ کُہُنٛد، یہِ کم چھِ ونان حرام چھُ کھیوٚن؟ ؤنِو حض۔ یہوٗدۍ۔ یہوٗدۍ، سٲری یہوٗدۍ چھِنہٕ ونان، یہِ بوٗزوٕ نا تۄہہِ وٕنۍ؟ یہوٗدۍ چھِ ونان، یہوٗدٮ۪ن ہٕنٛز اکھ جماعتھا چھِ کایناتس منٛز، فِستِستانی چھُ یِمن ناو۔ یِم چھِ ونان کورِ مول ژھٕنِوُن دُنیا منٛزے کٔڑِتھ، یہِ ژھٕنِوُن مٲرِتھ۔ أمِس کیٛازِ زایہِ؟ کوٗر۔ اَمہِ پتہٕ چھِ یِم اعلان کران پننہِ سوسایٹی منٛز، کورِ مٲلۍ سُنٛد گرِ چھُ حرام۔ یِہوے لاریو ییٚتہِ کٮ۪ن ناخواندن۔ کورِ مٲلۍ سٕنٛدِ گرِ کوٚر تناول واریاہ لٹہِ حضرت رسول خدا۔ تتھ منٛز چھُ صاف یہِ کوٚت سرس حضرت صحابی جلیل حضرت جابر بن عبداللہ۔ وۄنۍ گوٚو اکھ کورِ مول، تٔمِس آسہٕ شےٚ بیٚنہِ۔ حضرت عبداللہ آسہٕ شےٚ کورِ۔ ییٚلہِ تٔمۍ شےٚ جنگِ احدس منٛز شہادت دِژ، اَمہِ پتہٕ جابر گوٚو تٔمِس فرزند۔ تٔمۍ کوٚر عرض، یا رسول اللہ، مےٚ حض چھےٚ شےٚ بیٚنہِ وۄنۍ۔ یِمن شٮ۪ن بیٚنٮ۪ن ہٕنٛدٮ۪ن یوٗت حٲضری منٛز تہِ کوٚر اَکہِ دۄہ تناول حضرت رسول خداین۔ واریاہن کورِ مالٮ۪ن ہٕنٛدِ گرِ، مگر جابر بن عبداللہ چھُ یِوان ماننہٕ زیادٕ تذکیرٕ، کیازِ أمِس کٔژ ہمشیرٕ آسہٕ؟ شےٚ۔ اَتہِ کوٚر تناول حضرت رسول خداین۔ صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ أمِس ؤنۍتو، أمِس ناخواندس جٲہلس، دَپُس، یہِ کٔمۍ کوٚر حرام کورِ مالہِ ہٕنٛدِ گرِ کھیوٚن؟ ییٚلہِ کورِ مالٮ۪ن ہٕنٛدِ گرِ ساری حرام کرن، تیٚلہِ کوٚت کُس گژھِ کوٚت؟ سُہ کُس نہٕ یُس نہٕ کورِ مول چھُ؟ واریاہ بخاری شریفس اندر، باقین حدیث مبارکن منٛز أتی کورِ مالہِ ہٕنٛدِ گرٕ تسلی کران حضرت محمد رسول اللہ۔ بوٗزِو امہِ برونٛٹھ حدیث مبارک حضرت ربیعہ ابن معوذ رضی اللہ تعالیٰ، ربیعہ چھُ مستورات رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ مےٚ خانٛدر اوس، تشریف اوٚن رسول خدا۔ یِتھے کٔنۍ واریاہن کورِ مالٮ۪ن۔ اس لیے اگر آسہِ کورِ مول کرِ کانٛہہ انتظام، أمِس گژھِ نہٕ دِل پھٕٹراوُن۔ اگر أمِس ووٚن، أسۍ حض یِمو قہوس پٮ۪ٹھ، أسۍ حض یِمو چایہِ پٮ۪ٹھ، أمۍ کھول اَمہِ پتہٕ ماز ہن۔ ہُہ ناخواندٕ جٲہِل چھُ ہنگامہٕ تُلان۔ تُلِو سا تھوٚد، ہُہ چھُ گژھان بِچارٕ شوٗ زد۔ حالانکہ نبی سٕنٛز مجلس چھےٚ یہِ۔ أمِس گوٚژھ آسُن دُعا، دُعاے خٲر، ہُہ گژھان شوٗ زد، کڑان زارٕ پارٕ کورِ مول۔ تَلہٕ حض کھیٚیِو، تَلہٕ حض کھیٚیِو۔ ہُہ ناخواندٕ بے علم، یہِ جٲہِل چھُس وَنان، اَسہِ چھُنہٕ کوٚرمُت اَتھٕ سۭتۍ، اَسہِ چھُنہٕ کھیوٚن یہِ۔ یہِ تُل تھوٚد، تٔمِس چھُ باسان کہِ بہٕ چھُس کران یہِ نیکی۔ تٔمِس چھَنہٕ خبر، یہِ چھُ جٲہِل۔ یہِ چھُ خۄدایَس خلاف، قرآنَس خلاف کران کلام۔ میزبان سُنٛد دِل پھٕٹراوان۔ مہمانَن اوٚن، میزبانَن اوٚن، مہمان نوٲزی کران۔ نِباو۔ دَپان، اچھا چلو، ژےٚ حض کوٚرُتھ انتظام، پرواے چھُنہٕ کینٛہہ۔ اَسہِ اوس نہٕ یہِ ووٚنمُت کینٛہہ، چلو کینٛہہ پرواے چھُنہٕ، نِباو۔ اِنسان چھُ نِباو۔ اگر مول نیٚچوِس وَنہِ نہٕ نِباو، یہِ گوٚو، تہِ گوٚو، تیٚلہِ کیٛاہ روزِ؟ اگر نہٕ نیٚچوٗ ژھۄپہٕ کَرِ، دَپہِ، اَدٕ کیٛاہ مٲلۍ کٔر یہِ کار تہٕ نِباو۔ اگر خاندارِنۍ کَرِ کار، خاوند وَنہِ نہٕ نِباو، یہِ گوٚو، تہِ گوٚو، غلطی گٔے، تیٚلہِ کیٛاہ بَنہِ؟ تیٚلے روزِ نہٕ کانٛہہ کٲنٛسہِ ہُنٛد۔ اِسلام چھُ ہیٚچھناوان مصلحت۔ مصلحت، سۄ کٲم یۄس نہٕ، مصلحت کیٛاہ گٔے؟ سۄ کٲم یۄس نہٕ اِسلامن آسہِ کٔرمٕژ منع، یۄس نہٕ اِسلامن آسہِ کوٚرمُت حرام، مگر سوسایٹی کرِ قبوٗل، تتھ چھِ ونان مصلحت۔ سُہ ہیٚچھناوان حضرت محمد رسول اللہ۔ صلح حدیبیس منٛز کۄس مصلحت کٔر برپا سٲنۍ رسول خداے صلی اللہ علیہ وسلم۔ اس لیے گژھِ نہٕ یِمن ناخواندن ہُنٛد بوزُن، یِمن جٲہِلن ہُنٛد بوزُن۔ کورِ مٲلۍ سُنٛد گرِ چھُ حرام کھیوٚن۔ یِم گٔے شیاطیٖن۔